ہتاے کُس غنی کھۄر لگے بلاے۔ تۄہہِ میانٮ۪ن ارمانن ہے چھُے سور گوٚمُت۔ چھنَے نتہٕ لگے بلاے زنان لاگان پھٮ۪رن، نَے چھنہ لاگان۔ ادٕ لگہِ ہا بلاے۔ مےٚ چھُ لۄکچہِ عیٖذ دۄہ اوٚنمُت پھٮ۪رن، بہٕ چھَس تَے پہرا پہرا کڑان۔ نَے وۄنۍ کیٛاہ کَرٕ؟ ییٚلہِ نہٕ لگہِ ہا بلاے، زٕ کَتھٕ چھُم مانان۔ وَنیٛامَس، مےٚ دَپیٛاوُس، ہتا وۄنۍ دُکاندارَن ہو چھُ اسلم کھٔرۍ أنۍمٕتۍ پھٮ۪رن رٕتۍ۔ تِمن ہو چھُ تیُتھ تِلہٕ لٲگِتھ، تِمو چھُ جان۔ اگر نہٕ تِلہٕ دار تہٕ تِلہٕ ورٲے اَنہوکھ، بہٕ ہاو لاگَکھ پانے۔ بہٕ ہاو لاگناوَکھ کُنہِ جایہِ۔ اَدٕ لگہِ زٕ کَتھٕ نہٕ مانان۔ تۄہہِ مےٚ ہاے چھُے ووٚتھمُت جیڑان، چھَنَے لگے بلاے لُکہٕ ہٕنٛز زنان اَنان پھٮ۪رن، اَہَنۍ لاگان، وٕڑاوان شٲہی ونٛدس، کران وٕشنیر۔ دِتہٕ مےٚ کُن نظر، مےٚ چھُنہٕ وُنہِ پھٮ۪رن۔ ہتے ساجا، ژٕ ہاے چھکھ زیادٕ یِمن ٹٔرن کھوژان۔ تہٕ یِمن ٹٔرن نَے چھُنہٕ آسان کھوژُن۔ أمۍ چٲنۍ خاندارن ہاے چھُ زیادٕ لوگمُت شِکس لد۔ یہِ ہاے چھُ کنجوٗزن آفسر۔ تہٕ کُجا میون خاندار؟ تٔمِس ہاے چھُ مےٚ آسان وننَے لگے، تٔمۍ چھِ آسان میانٮ۪ن قدمن تل تھٲمٕتۍ تِم چیٖز۔ یَوٕ ہاے ٲسۍ أسۍ بازرٕ، پَتہٕ ہاے وٕچھ مےٚ پھٮ۪رن اکھ ایزان۔ سُہ ہاے اوس نٮ۪بر کُنَتھ شووَس۔ مےٚ ہاے دوٚپ أمِس حبیٖبَس، مےٚ دوٚپُس، "وٕچھ، ہُہ کوٗتاہ رُت چھُ۔" دوٚپُن، "اَدٕ ییٚلہِ ژےٚ پسنٛد آوٕے، وَلہٕ اَن۔" گٔیے أنٕے أسۍ سُہ پھٮ۪رن تہِ لگے۔ اَدٕ أمۍ غنی کھٔرۍ تہِ چھُ لوگمُت زیادٕ شِکس لد۔ مےٚ نَے چھُنہٕ یِوان سَمجھٕے أمِس کیٛاہ دٔلیٖل چھِ۔ ییٖتۍ پونٛسہٕ أمِس آسان، تیوٗتاہ شِکس لد تہِ لاگان۔ ہتاے وۄنۍ کیٛاہ کرٕ لگیا سلیمہ؟ یہِ ہاے آسان تقدیٖرٕ یُتھُے تہٕ اتھ کیٛاہ کرٕ لگیا بلاے؟ ناے حق یِنس ژےٚ چھیا پتہ۔ پرُس تہِ ہاے I پتہٕ سختی بلاے، خۄداے کٔرِنۍ رحم سختین نِش۔ تۄہہِ پرُس تہِ أنۍ مےٚ چیٖز اورٕ یورٕ، پتہٕ ما روٗدۍ پتھ کُن پونٛسَے؟ لگے پتہٕ آیہِ پانسٕے سختی۔ سُہ چھُے نہ اَمے موٗجوٗب لگے ژونٮ۪ن دِوان خرچاونہٕ۔ تۄہہِ وۄنۍ دوٚپ مےٚ، مےٚ دوٚپُس، ییٚلہِ نہٕ پانس لگن تہٕ تیٚلہِ کتھ لگن پتہٕ؟ اہن، ژٕ سونٛچ تہٕ پانے، ییٚلہِ نہٕ اِنسان پننٮ۪ن رۄپین 10 پانہٕ کرِ اِنسان آرام، اہنہِ، تیٚلہِ کیٛاہ فٲیدٕ تِم پونٛسہٕ آسٕنۍ؟ تۄہہِ بہٕ تہِ کتہِ چھَس مانان واجِنۍ؟ اہنہِ، اگر میون کلہٕ تہِ پیٚیہِ نہ پتھر، مگر یوٚت کال نہٕ پھٮ۪رن انناون، تیوٚت کال نَے بیٚہمس پتھر۔ اہنہِ، مےٚ تہِ ہاے گوٚو پھٮ۪رنس کُن، بہٕ تہِ کتے مانہٕ؟ ہتے اوہ ہے ساجا، سٲری ہے چھِ انان ونٛدس کیُتھ پھٮ۪رن۔ اہنہِ، ژٕ چھکھ نا وٕچھان تۭر کیٛاہ چھِ؟ انسانس ہے چھِ دۄہلہِ تہِ آسان آز کانٛگرِ تٔپۍ تٔپۍ، تیٖژاہ تۭرِ بلاے چھِ آسان۔ صُبحن ہے چھُ ہٮ۪کان انسان ؤتھۍ تہِ، تیٖژاہ تۭر چھِ آسان۔ وۄنۍ چھَس بہٕ کران اورٕ یورٕ، توتہِ چھِ خۄدایَس حوالہٕ نوشہٕ آز ییٚتے نہ۔ سۄ ییٚلہِ مالیُن والیُن کُن چھِ گژھان، پَتہٕ چھِ مےٚ لگے روزِ بدٕنۍ نا وۄتھان۔ تہٕ بہٕ ہاے چھَس پَتہٕ آسان سورُے کران اورٕ یورٕ، وۄتھان چھَس کۄکَر بانگہِ۔ توتہِ چھُ أمِس نۄشہِ اَکھ چیٖز نہ، یہِ چھُ توتہِ نٮ۪ماز سجدہ وٮ۪ماز سجدہ پَران، وۄتھان سحرَس ٹایمَس۔ اَتے چھے لگے بَتہٕ وَتہٕ، سیُن ویُن تھاوان سورُے کینٛہہ رٔنِتھ، چاے واے تھاوان کٔرِتھ۔ مےٚ چھُ یِم نہٕ پَتہٕ لگے بَلاے پٮ۪وان کِہیٖنۍ تہِ کَرُن، بہٕ چھَسے پَتہٕ ڈُوَن پھَشا دِوان 10 بَجہِ ہیوٗ۔ بَس، اَہَن چھَکھ نہ وٕچھان کۭژاہ تۭر چھِ آسان، آزَے چھِ لَگان پھٮ۪رَن۔ ہَتَے ژٕ کیٛاہ ہے چھَکھ وَنان، اَہَنہِ سیوٚدُے کَتھا۔ بہٕ تہِ ہے چھُس چِلَے کَلان یِلہٕ وول۔ خۄداے کٔرِن رحم، ییٚلہِ چِلَے کَلانَس چھُ تُلہٕ کَتُر لَگان۔ کیٛاہ گوم، کیٛاہ گوم؟ مےٚ چھُ پَتہٕ آسان لَگے بَلاے مٮ۪نٛگَن یِہوٚے نار ہیوٗ وۄتھان۔ مےٚ چھُ زَن آسان پَتہٕ مٮ۪نٛگَن شُہ لوٚگمُت لَگے، تیٖژاہ تۭر چھِ آسان۔ تہٕ وۄنۍ کیٛاہ کَرو؟ اَسہِ زَنان مۄہنوٮ۪ن پٮ۪وان لَگہِ ہا بَلاے پانَے کَرُن سورُے۔ کَتہِ پیٚیہِ ہا أمِس غنی شِشتٕرَس پانہٕ وۄتھُن کۄکَر بانگہِ، سیُن رَنُن، بَتہٕ رَنُن، کانٛگرٮ۪ن شیرُن نار، چٲنِس جانَس خٲر ٲسِن، چاے بَناوٕنۍ، ڈُوَن پھَش دیُن، اَتہِ یی ہا أمِس سَمٕجھ۔ لَگہِ أتھۍ چھُ لوگمُت اَسہِ میٖٹر نہ، چھُنہٕ بَنان گیٖزَر تہِ تیٖتِس کالَس تھاوُن، لَگے بَلاے یَلہٕ۔ تَتھ تہِ چھُ پَتہٕ رۄپیہِ بَلاے کھَسان، پٮ۪وان چھُ ہُنٛدرِ آبَے چھَلٕنۍ۔ تۄہہِ اوٚوٕ ہاے ساجا، پوٚزُے چھُ، اِنسانَس ہا یَتھ وَنٛدَس یِوان سَختی۔ بَلاے دِس گرمَس منٛزَے چھُس اِنسان گرم ورم کران برداشی، یِتھ پٲٹھۍ چھُنہٕ باسان واسان کِہیٖنۍ۔ مگر یَتھ تۭرِ نَے چھُ چَلان کِہیٖنۍ۔ تۭرِ منٛزَے چھُ پٮ۪وان، صُبحٲے چھِ آسان سُرٕ بَلاے پیٚمٕژَے۔ ہُتہِ چھُنہٕ آسان أتھۍ تہِ یِوان کینٛہہ، پٮ۪وان چھُ نیرُن شیرُن، پٮ۪وان کانٛگرٮ۪ن نار۔ پٮ۪وانَے چھِ یِم چیٖز کَرٕنۍ۔ اَہنہِ لَگہِ ہا بَلاے، حبیب کھوٚر چھُے وۄتھان 10 بَجہِ نِندرِ۔ تٔمِس کَتہِ پَتہ اوٚتَس تام کیٛاہ اوس گژھان تہٕ کیٛاہ چھُ گژھان۔ نہ، یِمَن کیٛاہ مٔہنوٮ۪ن، یِمَن گوٚژھ یِہوٚے شۄنٛگنہٕ آسُن، بیٚیہِ گژھکھ برونٛٹھ کُن کانٛگرِ آسٕنۍ نہ، بیٚیہِ گژھکھ جٔجیٖر چِلمہٕ آسٕنۍ برونٛٹھ کُن، چٮ۪وان چھِ تَموکا تَموکا۔ اَہَن، یِمَن کَتہِ پَتہ کانٛگٕر کَتہِ آیہِ تہٕ کانٛگرِ ہُنٛد نار کَتہِ آو۔ نَے، ژٕ وَن تہٕ مےٚ خۄدا را کَتھا اَکھ۔ ژےٚ چھے نہ أمِس سلیٖمَس سۭتۍ اَندَن کَتھَے؟ چھَکھ صُبحن گژھان پیٖشنَس اَژان گَرٕ۔ ژےٚ کیٛاہ لوگُتھ یَتھ ڈیرٕ بارا کیٛاہ تامَتھ نوٚوُے حِسابا کَرُن؟ سَمجھی چھُنہٕ مےٚ چون یِوان۔ صُبحن چھَکھ ژٕ گژھان تہٕ شامَن چھَکھ یِوان۔ رووٕے کَتھ کُن ژےٚ؟ ہَن تِمَن چھُ ژوٗنٛٹھٮ۪س 2500 پیٹہِ وَسان۔ تِمَن چھُ رۄپیہِ بَلاے۔ اَہنہِ تِم اَنَن نہٕ پھٮ۪رَن تہِ، تیٚلہِ کیٛاہ اَنَن؟ اَسہِ چھِ پیٹٮ۪س 200 وَسان، یِمنٕے پٮ۪ٹھ چھُ پٮ۪وان ؤری پَکناوُن۔ لٲجِتھ ژےٚ مان مان أمِس سلیٖمَس سۭتۍ کَرٕنۍ۔ آیَکھ ژٕ وۄنۍ خبر کیٛاہ تام پِستُل تَتہِ ہٮ۪تھ نہ، لوگُتھ کیٛاہ وۄنۍ نار ییٚتہِ چھَکُن۔ سَمجھی نہ چھُ مےٚ یِوان کیٛاہ بَنِوٕ تۄہہِ زَنانَن۔ گژھان چھَکھ یورٕ، نَے ژےٚ کَتھ فٲیدٕ تور گژھُن؟ سۄ چھا زانٛہہ یِوان یور؟ اَہنہِ آیا زانٛہہ یور؟ ژٕے چھَکھ بیکٕل چھَکھ ژٕے یۄس ؤلۍ تہٕ ؤلۍ تور گژھان تِہُنٛد۔ بیٚہہ پانَس گَرِ، کَر کٲمہ کارا۔ نو ژےٚ کَتھ پٮ۪ٹھ چھے مٮ۪نٛگہٕ دَزان؟ زَنَے چھُے نار ہٮ۪وان یِمَن مٮ۪نٛگَن۔ ظٲہرا چھَتھ کارا کُلی دِژمٕژ نہ، اَمے چھُکھ نار چھَکان۔ زَن چھُے آسان گیس مٮ۪نٛٹَل اَتھ کَلَس پٮ۪ٹھ۔ ییٚتہِ نظر۔ ژےٚ روٗدُے نہٕ ہنٛگتہٕ منٛگَے مَس وال کٕہٕنۍ۔ ییٚلہِ ہاے جہلتی کٔرٕتھ، ییٚلہِ شُشتٕرو رَگہٕ کھاجَتھ پانَس، یوٚت کال سٲری مستہٕ وال ژٔری نیٖرِتھ۔ اہن، نار کَتھ پٮ۪ٹھ چھُکھ ژٕ چھَکان؟ نَے چھَکہٕ نہ نار، تیٚلہِ کیٛاہ چھَکھ؟ اہنہِ اگر ژٕ صُبحن چھَکھ یِہُنٛد گژھان، گوٚو جان۔ اہنہِ ژٕ چھَکھ اورٕ شامَن اَژان پَنُن گَرٕ، کینٛہہ نہ بِن، کینٛہہ نہ بِن۔ ژٕ کیٛاہ بِن روٗزُکھ کَتھٕ کَرناونَس پٮ۪ٹھ؟ یہِ چھُ آسان أکِس اَکھ سٕنٛز غٲبَتھ کَران اَتٮ۪ن۔ ہا، یہِ ہَے چھُ گۄناہ، تۄہہِ گۄناہ ہَے چھُ۔ پَگاہ ہَے چھُ دیُن رۄبَس جواب۔ آسان چھُ اَتٮ۪ن أکِس اَکھ سٕنٛز غٲبَتھ کَران نہ۔ اَمہِ سۭتۍ کیٛاہ چھُ میلان؟ یِم نہ چھُ بٔلۍ گۄناہ کھسان۔ کٔرۍزِ اَمہِ کھۄتہٕ پٔرۍزِ نٮ۪ماز، آز ہے جمعہ مُبارک اوس۔ کَتھ اوسُے گژھُن لُکہٕ پردٲری کرنہِ؟ ہتو تاو تو وۄنۍ آوُکھ ژٕ اورٕ آز جمعہ نٮ۪ماز پٔرِتھ نہ۔ وۄنۍ دَپَکھ ژٕ بہٕ بَنیووُس خبر کُس تام مولوی۔ نو ژٕ نَے زانکھ ژھٔر نٮ۪ماز زانٛہہ پٔرِتھ، ژےٚ کَتھ اوسُے جمعہ تہِ وۄنۍ پَرُن؟ ہاوان چھُکھ جمعہ دۄہ چھُکھ یِوان نٮ۪ماز سجدس دِتھ، ظٲہرت آسٮ۪کھ دَپان بہٕ اَمے سۭتۍ گژھٕ بہٕ جنتس۔ تو جنتس ہو گژھِ سُے اِنسان یُس صُبحن سحر نٮ۪ماز پرنہِ وۄتھِ۔ نو ژَے وۄتھان 9 بجہِ نِندرِ۔ اختاب کھٔسِتھ چھُکھ ژٕ وۄتھان لگہِ ہا بلاے نِندرِ۔ ژٕ کیٛاہ جنتس گژھکھ؟ ژٕ کیٛاہ ونکھ مےٚ آز اوس جمعہ تہٕ نٮ۪ماز پَر؟ تہٕ بہٕ ہاو چھَس پانہٕ وۄتھان کۄکر بانگے، پران چھَس نٮ۪ماز، کٲم چھَس کران۔ ژےٚ ہا ووٚنُے مےٚ راتھ، دَپیٛامی پھٮ۪رن اکھ اَنتو۔ یہِ چھے اَمچی شرارت، یہِ زِ یہِ ما وَنہِ مےٚ بیٚیہِ پھٮ۪رن اَن۔ اہن مِنت تھایہِ ہٮ۪م، اَنہِ ہٮ۪م نہ۔ ہتاے میون غرض ناے اوس یہِ کینٛہہ۔ وٕچھ کتہِ کوٚت چھکھ ژٕ واتان۔ کینٛہہ نہ بِن، کینٛہہ نہ بِن۔ تہٕ یہِ نہ چھُنہٕ جان گژھان، اہنہِ ژے بٕڑٕ زنان چھکھ۔ یوٗتاہ ژٕ پننِسٕے گرس منٛز رُککھ، تیوٗتاہ گٔے جان۔ ژٕ چھکھ نہ وٕچھان حالات کتہِ کوٚت وٲژ؟ آز نہ چھُ وارٕے نٮ۪بر نیرنس۔ وٕچھان چھکھ نہ کیٛاہ کیٛاہ چھُ پٮ۪وان وٕچھُن یِمن سانیو أچھو۔ یہِ نہٕ زندگی منٛز زانٛہہ چھُ وٕچھمُت، تی چھُ پٮ۪وان آز وٕچھُن۔ چھکھ نہ وٕچھان حالات کوٚت کوٚت وٲژ؟ بٔلۍ کیٛاہ فٲیدٕ چھُ یور نیرُن؟ وۄنۍ تھاے نی کُنہِ جایہِ مٲرِتھٕے۔ آسہِ پتہٕ ناحقہٕ پاکس پٮ۪ٹھ شوٹھ حظ جیل کڑُن۔ تَلے مہربٲنی کٔرِتھ آز گرِ بیٚہوان۔ نَے اَتہِ چھا بروسہٕ، اورَے ژوٗر مَتیمٕتۍ۔ اورَے ژھٕنان دَب زنانن تہٕ نِوان۔ سۄن چھُکھ آسان لٲگۍ لٲگۍ سُے نِوان ژوٗرِ۔ چٲنِس جانس خٲر ٲسِن، چندس چھِ کینٛہہ پونٛسہٕ آسان تہٕ نِوان تِم تہِ ژھٕنان مٲرۍ مٲرۍ۔ اَمے چھے دَپان پَنُن یہِ گرِ اگر بیٚہکھ جان گژھِ ہا۔ ژےٚ کَتہِ بیٚہُن لُکہٕ پردٲری کرنہِ لُکن ہِنٛدۍ گرِ؟ اِنسانَے چھُ گرِ تنبلان۔ ہتو اَسہِ چھَنہ پتہٕے۔ نم ژےٚ چھُتھ نہ مےٚ لگہِ ہا بلاے پونٛڈ تھٲمٕتۍ أنۍ أنۍ، دوٗر تھٲمٕتۍ أنۍ أنۍ، واجہِ تھٲمژٕ سۄنہٕ سٕنٛز أنۍ أنۍ تہٕ تِمَے نِنٮ۪م ژوٗرِ۔ نہ مےٚ نَے 10 رۄپیَن ہُنٛد چیٖز لٲگِتھ، 10 رۄپیَن ہُنٛد چیٖز چھُم نہٕ لٲگِتھ تہٕ مے نی نہ مٲرِتھ تہٕ پَتہٕ نی نہ سُے سۄن ژوٗرِ۔ سُہ ہاو چھُ لَگیو سلیمسٕے ہوت لٲگِتھ۔ دُرٕ جوڑ تہِ چھُس۔ چٲنِس جانَس خٲر ٲسِن، پونٛڈ تہِ چھُس گَرِ۔ کٔڑۍ تہِ چھِس سۄنہٕ سٕنٛدۍ لٲگِتھ۔ تٔمِس ہاو چھُ سۄ سۄنہٕ سٕنٛز گٔر لٲگِتھ۔ سُہ ہاو آسہِ 60,000 رۄپیَن۔ اَدٕ لَگہِ، بہٕ چھَس منٛدچھان توٚتَن گژھنَس، ییٚلہِ تٔمِس بہٕ چھَس وٕچھان سۄن لٲگۍ لٲگۍ۔ مےٚ اوس سۄن، سُہ ژھُننوتھَس کٕنِتھ۔ دوٚپُتھ، "مےٚ چھُ مکان بَناوُن تہٕ مکان۔" یوٗت کال دوٚپُتھ، "بہٕ دِمَے پَتہٕ واپَس، بہٕ اَنَے ژےٚ بدل سۄن۔" وٕنکٮ۪ن چھُ سختی، ہٮ۪رامَے پَتہٕ کِہیٖنۍ۔